وعلیکم السلام ورحمۃ اللہ وبرکاتہ شکر خۄدایس کُن رٲجی رج ثٲبت کر بس اللہ تعالیٰ اللہ تعالیٰ تھٲے مےٚ ثٲبت کیٛاہ دٔلیٖل کارن چھا پوٗرٕ تیٚلہِ ٹینشن ورٲے انشاء اللہ کرو تتہِ ملاقات ہے اسہِ ٹینشن انشاء اللہ روز روزُن دعا کٔرزِ صرف روزِ کیٛاہ اگر غلطی آسہِ سۄ کٔرزِ معاف پہنۍ بوبس چون جوجس تہِ ؤنۍ زِ نہ نہ یہِ چھِ پھسے وۄنۍ یَتھ پٮ۪ٹھ چھُ بروس وۄنۍ کر اوبجر دپ یوٗتاہ تجی تیوٗتاہ کٔرِو اسلامس بیٚیہِ خدمت وعلیکُم السلام یہِ کوٚت گوٚو ہارِ صٲب وَن وَن بہٕ چھُس ہارِ صٲب أمِس سۭتۍ کر کتھ ہارِ صٲب بوبس سۭتۍ کر کتھ بوبس بوبے کتھ کر دعا دعا السلام علیکم ورحمۃ اللہ ہتا لگیو موج ؤنۍ بوز یہِ روزو ٹھیٖک ہے اسلام صرف اسلام صٲبن گژھان السلام علیکم وعلیکُم السلام ورحمۃ اللہ میٲنۍ نصیحت تھٲے زِ یاد مہربٲنی کٔرِتھ کیٚنٛہہ تیُتھ یَتھ سُہ رۄب گژھِ ناراض صرف اسلام نٮ۪ماز بوٗزِو اِنشاء اللہ تُہۍ تہِ کٔرِو یہِ چھُ ٹوٹلی آف یہِ دُنیا بہٕ چھُس یہِ چھُ دھوکھہٕ السلام علیکُم ورحمۃ اللہ وبرکاتہ وعلیکُم السلام ورحمۃ اللہ ٹھیٖک تُہۍ چھُو حظ اَصٕل پٲٹھۍ بَس شُکُر چھِ زٔنۍ آز تِہِنٛدۍ اَکھ چھِ لُکَن ہِنٛدۍ دُعا بیٚیہِ پَنٕنۍ آمان اِنشاء اللہ اِنشاء اللہ ہمیشہٕ حظ بہٕ ہٮ۪کہٕ نہٕ ایجَنسی کَتھ کٔرِتھ کیٚنٛہہ مےٚ چھِ دَپان بہٕ وَنہٕ شاٹَس منٛز اللہ تعالیٰ تھٲینو ثٲبت کامیٲبی راتَس ہٮ۪مت لاگنہِ بیٚیہِ گژھِ گژھٕنۍ اِنشاء اللہ جُمعہ دۄہ شہیٖد تُہۍ مٲنِو نہٕ کیٚنٛہہ تُہۍ چھِو زِندٕ آ شہیٖد حظ شہیٖد اِنشاء اللہ زِندٕ قۄرانَس منٛز اللہ تعالیٰ وَنان قۄران تُہۍ زِندٕ تۄہہِ مےٚ باسان آ بے شک حظ بے شک یہِ چھُ دارُل اِمتِحان ییٚتہِ دِتۍ اَسہِ پَنٕنۍ دۄہ وۄنۍ کٔرۍزیو دُعا بِلکُل یہِ چھُ فخر کُنہِ ایٚکسِڈنٛٹَس منٛز کُنہِ بدکٲری منٛز نہٕ بَس اللہ تعالیٰ سُنٛد اَکھ بنٛدٕ خبر یہِ أمِس چھِ خبر یہِ ہارِ صٲبَس أمِس چھِ پَتہ یہِ دعوت میٲنۍ طرفہٕ ؤنۍ زیو میٲنِس بٲیِس ڈاکٹر صٲبَس تہِ میٲنِس مٲلِس تہِ میٲنۍ ماجہِ تہِ سارنٕے پیار سان دیٖزیو پَتہٕ پانہٕ ؤنۍ اِسلامَس پٮ۪ٹھ بیٖزیو باقٕے چھُنہٕ پَرواے کِہیٖنۍ یِم بَد وقت چھِنہٕ وۄنۍ یِوان برونٛٹھ کُن کِہیٖنۍ یِمَن پوو مےٚ گۄڈنٮ۪تھٕے پوو مےٚ یِمَن اَکھ اِنشاء اللہ یِمَن کَرِ رۄب رُسوا ییٚتہِ تہِ تہٕ تَتہِ تہِ بِلکُل بِلکُل
بالکل ان شاء الله الرحمن الله تعالی سے نصیب باقی خیال رکھنا ہے حکم کیا خاص دھون کے لیے اچھی چھٹائیں بس تو رجی صرف دعا کریں کہ ربا یہ توج قبول اشروز رجی یہ تو ونی تو اشروز ربا رجی تسلی اللہ و نعم والا نعم والا چھ اس کرن سب سجود کہ اش کر سکت معاف سوری پتم اش کر برابر کام شامین نشی توحید اس پٹ اجو روزن شرک سن جو ون دے تو سب کیو سوری ما ان شاء اللہ کرن مش کرن گنے کون کتر بسن وسن معاف اللہ تعالی گبے کے ربن کو کما گجی تھینو چاد جس نو دنونی سوتن ما کی رہ چلا اج دنونی سوتن اکاز وسیا تمام کی شہادت کے خیال ان شاء اللہ میں یہ چ دنیا تو بات کی رہن جس سون چو اچ سون چو اچ السلام علیکم ورحمۃ اللہ وعلیکم السلام انا حاری صاحب یا پرکان صاحب اوہ ڈاکٹر صاحب السلام علیکم بہرکان صبح فوٹو کی حرام چیز بیسنہ پان وی گھر جگڑ وگڑ وسن کھین مون کھی فوٹو گھنہ میان گرکین ویزو مین سوج ہتس پہ گھن آن کہین تور شری چیز کہین تو گھن آن کس تم جائید تم گھن آن ایزان کن یہ دت نہ خدا ہے چلو حاج یہ امانت سوز تو راون تم سے کرو حوال چار دو اجا تھا حوال دے ہاں یہ شکر امانت سوز یہ وقت نہیں کرنا السلام علیکم السلام علیکم السلام علیکم ہاں ٹھیک کو لگتا ہے بس ٹھیک ہوں اصل پوری بس ٹھیک بس لگتا ہے برابر اسلام پر ہاں میں ٹینشن سے کہیں تول مگر برابر لگتا ہے سن لے کر دے دنیا ٹینشن کھین بس آپ مہربانی ثابت قدم روز کیا ون روزی ثابت قدم اسلام پہ روز قبول اکرین ماز آپ نا بہت اسلام نماز پڑھنا پہ ماں تمام حاج تمام کہین دنیا ساری چلین انشاء اللہ انشاء اللہ تربیت ماتم تمہن تہ دپ اسلام پہ پک باقی تمام پتن نا بس یہ کہین دنیا السلام علیکم ورحمۃ اللہ رب روز نا آمین آمین پانے روزو پانے روزو مائی تو محبت سان جانے آج السلام علیکم ورحمۃ اللہ برابر برابر